نا ڈیٹ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ پٔرِتھ تہِ کِہیٖنۍ نہٕ، وۄنۍ چھُ مےٚ تیٚلہِ نَوِ ؤری یِوان ایٚگزام دِیُن۔ وَلَے گوٚبری، سہلٕے حظ چھُ، بہٕ کَرٕ تٔمِس سَرَس سۭتۍ کَتھ۔ سُہ نہ مانہِ نہٕ، تٔمِس سۭتۍ کَرے مےٚ ٲدۍ کَتھ، فون تہِ کوٚرُکھ تِمو، مگر سُہ چھُنہٕ مانٲنی کِہیٖنۍ نہٕ۔ توبہ، توبہ، توبہ۔ بہٕ چھَس دَپان، کیٛاہ بَنہِ اَتھ سٲنِس گَرَس؟ نیٚبٕرۍ کِنۍ چھُ کھوٚتمُت گام دَسَن۔ اَہنہِ، یہِ ہا کھولوون تۄہہِ۔ یہِ ہا گٔے تُہٕنٛز کٲم، یہِ گام کھالُن دَسَن۔ ییٚلہِ نہٕ دۄہَس ژھَپہٕ کٔرٕو، صرف چھِ آسان شورِ شورِ ییٚتہِ، "اَسہِ مۄکلیووُے ہُہ، اَسہِ مۄکلیووُے یہِ، اَسہِ کَرِ یہِ۔" مۄکلیو نا، اَہَن، تیٚلہِ کیٛاہ کَرو؟ تیٚلہِ کٔمِس وَنو؟ اَتہِ چھُ کُس، تٔمِس یہِ وَنہٕ بہٕ۔ ژٕ کَتھ اَکھ، مےٚ یہِ وَنان چھُکھ، بہٕ چھُس نا تہِ کَران۔ ژٕ وٕچھ مٔمی، یِم پونٛسہٕ دِتۍ نا مےٚ، کیٛاہ چھُ یِمَن پونٛسَن کَرُن؟ فیٖسُک ٹایم تہِ مۄکلیو۔ ژےٚ چھُے یِمَن مٔنٛزۍ پَنُن فیٖس بَرُن، تھَے ژٕ یِم پانَس اَتہِ أتی۔ ہے اَہنہِ، أمۍ ووٚن نا مےٚ چھُ فیٖس بَرُن۔ بہٕ گوٚوُس تَمی وِزِ یَتھ قرض ورض کٔرِتھ، مےٚ دوٚپ گۄڈٕ بَرٕ بہٕ اُہُنٛد فیٖس۔ وۄنۍ چھَم دَپان مےٚ کَتھ لَگہِ، تَتہِ چھُ گوٚمُت لیٹ۔ اَہنہِ تیٚلہِ کٔرِو کٲم، أڑِو ییٚمِس بٕڈٕ مٲلِس یِم بٕڈٕ بَکوَچ زٕ، ژھٕنِو یِمَے کٕنِتھ۔ ییٚکیٛاہ آو مےٚ فون وۄنۍ، وۄنۍ کیٛاہ کَرٕ بہٕ، وۄنۍ کُس جواب دِمہٕ بہٕ؟ مےٚ ہا ووٚتھ مُصیٖبتٕے یوت یَتھ گَرَس منٛز۔ چھُنہٕ زانٛہہ میون سَمجھان۔ کر ژھوٚپ، ژےٚ چھِ اَمی واتنٲومٕژ درٛامُت۔ تہٕ ژھۄپہٕ کٔرِو، مےٚ آو کالجہِ پٮ۪ٹھ فون۔ ہیلو، السلام علیکم۔ گوٚبُر، تُہۍ کیٛازِ آیِو نہٕ کالج؟ تُہۍ کٔرِو میٲنِس ابس سۭتۍ کتھ۔ پرنسپل کران فون۔ ٹھیٖک چھُ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ السلام علیکم عبدالعزیز، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، شُکُر خۄدایَس کُن۔ ؤنِو حظ سر جی۔ عبدالعزیز، وۄنۍ گٔیے سلام دُعا گوٚو زیادٕ۔ تُہۍ ؤنۍتو مےٚ کَتھ اَکھ، یہِ بٔچی کیٛازِ چھَنہٕ سکوٗل یِوان؟ مےٚ کَر دِژٕو کَتھ کَرنہٕ؟ کَتھ کَرنُک طریٖقٕے۔ مےٚ کَتھ جایہِ چھِ عزت وۄنۍ تھٲیِو وۄنۍ؟ ژےٚ کَتہِ چھِ تِمَن گَرِ تہِ کَتھ کَرنی؟ ہے، مےٚ ما سا بوزنٲیِو گَرِچ دٔلیٖل۔ ہے، ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر خۄدا صٲبَس کُن۔ تُہۍ ؤنۍتو حظ مےٚ کَتھ اَکھ، یہِ بٔچی کیٛازِ چھَنہٕ کالج یِوان حظ؟ پٮ۪ٹھٕ گوٚو فیٖسَس تہِ لیٹ حظ۔ تۄہہِ چھُس اَمی منٛز درٛامُت۔ أسۍ کِتھ ژٔلمٕتۍ ٲسۍ ہے ییٚتہِ۔ ہے نہ حظ، ژَلنُک نہ حظ چھَنہٕ کَتھ اَکھ کینٛہہ، ساروی بَچو بوٚر نا فیٖس۔ فیٖس۔ ہے، گۄڈٕ چھُنہٕ تۄہہِ تہذیٖبٕے کلام کَرنُک حظ۔ اَکھ بوٚروٕ تُہٕنٛزِ بٔچی پانَے فیٖس، کالجُک فیٖس حظ۔ توٚپتہٕ تہِ چھُو تۄہہِ اورٕ وۄتھان کھیٚنہِ۔ یہِ عبدالعزیز کوٚت گوٚو؟ کَتھ ٲس مےٚ کَرٕنۍ زِٹھۍ پٲٹھۍ، اَتھ دِژ نہٕ کَتھ۔ یہِ عبدالعزیز کوٚت گوٚو؟ عبدالعزیز درٛاو نٮ۪بر۔ ہے، گۄڈٕ چھُ سُہ زنان مۄہنِوٮ۪ن اَتھِ دِوان فون، تٔمِس تہِ چھِنہٕ طریٖقَے۔ بِہِو سا، أمِس ؤنۍزیو نہٕ کالج یُن کینٛہہ۔ نہ، کینٛہہ چھُنہٕ پَرواے، أسۍ سوزو فیٖس اوٗرۍ، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن کینٛہہ، أسۍ سوزو اوٗرۍ فیٖس، کینٛہہ چھُنہٕ پَرواے۔ مےٚ دوٚپ أمۍ سٕنٛز مَدَر آسہِ نیچوٗ، أمۍ آسہِ پوٚرمُت کینٛہہ، مگر تُہۍ چھِو بَترٕے۔ بِہِو رۄبَس حوالہٕ۔ دوٚپمو، کینٛہہ چھُنہٕ پَرواے، أسۍ سوزو اوٗرۍ فیٖس، اگر کینٛہہ غلطی گٔے، تَتھ گٔے معٲفی، أسۍ سوزو اوٗرۍ فیٖس، کینٛہہ چھُنہٕ پَرواے۔ ہے، بِہِو حظ، بِہِو حظ رۄبَس حوالہٕ، ژٔٹِو حظ۔ وَلَے مٔمی اوٗرۍ، اَن کیٛاہ چھَکھ کَران؟ ٲسٕے نہٕ مٔمی أمِس یِتھ کٔنۍ کَتھ کَرٕنۍ، تۄہہِ چھُو نہٕ یَزتُکُے یہِ کینٛہہ۔ یہِ چھُ گوٚبرِ سورُے خطا ییٚمِس، ییٚمۍ یِم نَکھَن کھٲلۍ۔ تَلَے مےٚ وَن گوٚبُر، مہربٲنی کٔرِتھ کَتھ اَکھ۔ اَتہِ چھُ بیٚہوان مول کَتھ کَرنَس کینٛہہ، اَتہِ چھِ بیٚہوان موج۔ تۄہہِ اوسوٕ باسان میون اَپُز، تۄہہِ گٔیوٕ راے، مےٚ ما چھِ یِم پونٛسہٕ کھیٚنۍ۔ وۄنۍ آو فون تہِ، مگر پَتہٕ چھُ آسان کَتھ کَرنُک طریٖقہٕ۔ اچھا گوٚبری، ژٕ وَن مےٚ کَتھ، أمِس چھا طریٖقہٕ کَتھ مےٚ نہ چھَم نہٕ تۄہہِ سۭتۍ ہٮ۪کَتھ۔ رٔٹِو، یِم ما چھُو پونٛسہٕ، یِم کٔرۍزیو وۄنۍ پانَے فیٖس ویٖس تہٕ کیٛاہ چھُو۔ مےٚ ترٛٲیزیو زَنٛگہِ تہِ، مےٚ دیٖتو معٲفی۔ بہٕ نَے پوشو تۄہہِ، بہٕ نَے پوشو۔ تۄہہِ چھُو تَگان یی کَرُن پَتہٕ ہمیشہِ، یی چھُو تۄہہِ تَگان کَرُن۔ اَمی منٛز درٛامُت۔ مےٚ چھِ اَمی منٛز درٛامُت۔ صرف آسان وَدان، وَدان چھُکھ آسان صرف۔ بہٕ کَرَے کٲم، بہٕ گژھَے کھہَس پٮ۪ٹھ۔ تور چھُ آمُت ٹریکٹر وول، بہٕ وایناوَے تِم ژَولہٕ زٕ۔ اچھا بِہِو، ہاں۔ نیر گژھ بیٚیہِ کھیٚزِ بَتہٕ اورَے کُنہِ جایہِ، ییٚتہِ چھِنہٕ سیُن ویُن کِہیٖنۍ نہٕ۔ وَلَے چون غرض کیٛاہ چھُ؟ بہٕ اگر خۄداے پوشہِ ہا، وۄنۍ دِیہِ ہا موتھٕے۔ نیر مہ لاگ ییٚتنَس بکواس، نیر۔ بہٕ عالم ژٕ وَنہٕ تۄہی ماجہِ کورِ، یہِ گژھِ گَرَس کھۄلہِ گٔژھِو تہِ کٔرِو۔ رٔٹۍ کوٗری تھاے پونٛسہٕ ییٚتی۔ تہٕ وۄنۍ کیٛاہ چھُ یِمَن پونٛسَن کَرُن؟ فیٖسُک ٹایم تہِ مۄکلیو، ژےٚ لَگنَے بَکار۔ سیل، سیل، فراک سوٗٹ کپڑے، پھٮ۪رن سوٗٹ کپڑے، ریڈی میڈ کپڑے۔ وَلَے موجی، نیری نٮ۪بر۔ تہِ چھُنہٕ نیران کِہیٖنۍ۔ وٕنکٮ۪س چھُ مُفُت، ییٚلہِ نہٕ نیرٲنی چھِ، وۄنۍ کیٛاہ کَرَکھ بہٕ؟ Sale, sale, sale. وَلَے موجی، نیری نٮ۪بر، وَلَے بیٚنہِ۔ مےٚ باسان نیٚبٕرۍ کِنۍ یہِ کُس تام کرٛٮ۪کہٕ دِوان، مےٚ باسان نار لوٚگ نیٚبٕرۍ کِنۍ۔ کۭژاہ فضوٗل کَتھٕ چھَکھ کَران، نار کَتھ لَگہِ؟ یہِ چھُ ہُہ سیلہِ وول، أمِس نِش پَلَو چھِ اَنان أسۍ۔ نظر، بہٕ وٕچھِ مےٚ ما چھُ لوٚگمُت کینٛہہ۔ ہے، بہٕ کوٚت ترٛٲوتھَس ییٚتٮ۪ن؟ بہٕ تہِ یِمَے نا پنٛنہِ وِزِ چھَکھ نیران نٮ۪بَر کُن پَلَو اَننہِ تہٕ مےٚ چھَکھ تھاوان ییٚتنَسٕے۔ وۄنۍ بہٕ دِمہٕ گۄڈٕ نظر، بہٕ وٕچھِ نوٚو ما چھُن اوٚنمُت کینٛہہ، پَتہٕ کَرَے بہٕ تیٚلہِ آلو۔ دۄہَے کوٚروُم یی، اَدَے نیرِ گژھِ۔ سیل، سیل، سیل۔ اوے موجی، نیر نٮ۪بر، وَندُک آفر ہے چھُے وٕنکٮ۪س۔ اَپٲرۍ کوٚت درٛایَکھ؟ نیر یَپٲرۍ سیوٚد نٮ۪بر۔ نوٚو چھُے اوٚنمُت کینٛہہ؟ سورُے مال چھُ نوٚو، وَندُک آفر چھُ وٕنکٮ۪س۔ پَتہٕ پھیری، نیر نٮ۪بر جلدی۔ وۄتھ کوٗرِ، أسۍ دِموس نظر، وٕچھو وۄنۍ کیٛاہ چھُ۔ گۄڈٕ کر ژٕ کٲم، گۄڈٕ اَن ژٕ ترٛیش گِلاسہٕ اَکھ، بہٕ تھوٚکُس صحیح۔ وۄنۍ کَپٲرۍ پیوٚکھ ژٕ یُتُے کال ترٛیشہِ؟ اے، اورٕ چھےٚ کَم گرم، ژٕ اَن گۄڈٕ ترٛیش گِلاس اَکھ، پَتہٕ ہاوٕ بہٕ ژےٚ نوٚو نوٚو مال۔